Vai ver se cai de novo, maninha. Ele vai empatar aí com esse tio. Lante nunca, seu doctor. O que é, cara? Toma aí, boba e macla aí, mãe. Bom, não se tchalan. Toma aí, pega aí meus porcas, só meus candor, coro. Tá no jeito que o Nilay piu daí de que me te laga, tchei. As ganhas bicharas suas vai ir pra cá. Ele vai pra cá, pica lá, gente. Sıvan da ne akçiz? Maşe bana ya çalın. Mevzes bana çalın da ki beni çıka çalın bana. Tay doktor çeme nokar. Tuli pırsı kır. Paki çaldı. Bayın yara bu bayın. Ada yara. O da maya zu panın. Çaçı umri hekun. Tam da ne şıka sladin yuvar. Agar me payı gaçay. Hatta bu kayt laga çahtavnas. Ay me ayni koday. Toba toba toba. Ada be kolay saval. Me agesi batı ya. Tamam ya, Furkan sab, doktor sabah aynı vinta. Hatta ya, Furkan sab, Furkan sab. Ağır ayas. İşte lakut makut doktor. Oğur ayıtı, sudiyi, ayısı gördümüşni. Sahiş apay tiyatrasmaz. Sen tuşet parayşini. Yani ben çasayt khandır kor, kansur kathi karasıyor. Ne yaparmışın mı bana iniyor? Suar veri gey mi khandırs? Nasıl avlad, nasıl kansiyiz? Dabağın çözbü, kemis balaysayt kor. Fırkansa, fırkansa. Tay, ben aç luk salam karam. Ben aşırı az bazrasmaz kahveyir buy. Dabaya zici kodaya sündüyo da, bu kek karva. Dabaya çak atmak lajit meyit pisra haray. Ya şu doktor var, yetti lajitem pisra haray. Bedam kari. Pakana ya aç. Tü. Pagal kurtas ya. Ne şu basan, kem de asime, abisi borçsayım mı? Yen peşme çasay, kandır kur. Pagal kurtas bir tanrı. وعلیکم السلام ڈاکٹر صاحب گٲنٹہٕ زمر گٔے پیارا یوتن تۄہہِ کیازِ لوگوٗ یوٗتاہ ہے اپارِ اوس ایمرجنسی پیشنٹ یار اکھ کٲما چھا آسان اسہِ چھا کم پریشٲنی آسان کلس پٮ۪ٹھ ژٕ ونتہٕ مےٚ اکھ کتھ تۄہہِ أنوٕ یِم ٹیسٹ کٔرِتھ اہن حظ ٹیسٹ حظ أنۍ کٔرِتھ آ دیٖتو نظر تۄہہِ دوٚپ ہے پکہِ یوٚتن پھِسرٕ ہارے چھِ أسۍ صرف بلڈ کاؤنٹ تہِ چھُ ٹھیٖک یہِ تہِ ٹھیٖک بلڈ گروپ تہِ چھُ ٹھیٖک تھوڑا بہت چھِ پروٹیٖنٕچ کٔمی ہاوان تہٕ باقٕے چھُ سورُے ٹھیٖک ہاں انشاء اللہ تعالیٰ رحمان کَرِ رۄبُل کٔرِم سہلٕے سورُے چھُ ٹھیٖک کیاہ چھُ تہٕ أمِس دِیِو تھوڑا کھٮ۪ن وٮ۪ن تہٕ باقٕے رۄبہٕ سٕنٛدِ طرفہٕ چھِ اولاد ہَتھ حظ ڈاکٹر صٲب کھٮ۪ن یہِ حظ چھِ کھٮ۪وان کیلہٕ سنٛگتر خربوٗز یہِ بٕتھِ پیٚیہِ تہِ مگر آز گٔے مےٚ ژور ؤری خانٛدرَس ہے مےٚ حظ ووت سورُے عزت بَلٲے لَگے مےٚ وَن تہٕ سیوٚد دٔلیٖل کیٚنٛہہ أمِس حظ چھِ کٔمی ہاوان وِٹَمِنٕچ پروٹیٖنٕچ أمِس چھُنہٕ مےٚ باسان کھٮ۪ن واتان کیٚنٛہہ ژٕ چھُکھ اَپُز وَنان ہَتہٕ حظ ہے بہٕ حظ چھُس أمِس تَمام بَلایہِ دِوان یہِ کیاہ برونٛٹھ کَنۍ چھے وَن تَس پانے چلو کیٚنٛہہ چھُنہٕ پَرواے یِتھٕے کٔنۍ روٗزِو تُہۍ أمِس کھٮ۪ن دِوان تہٕ باقٕے اولاد چھُ رۄب سٕنٛدِ طرفہٕ کیاہ چھُ مےٚ چھِ پاے تۄہہِ چھُو ژور ؤری گٔمٕتۍ مگر اَتھ چھُ ساروی کھۄتہٕ اکھ چیٖز اگر أمِس ٹٮ۪نشَن روٗد نہ دٮ۪ماغَس منٛز تیٚلہِ ہیٚکہِ نہٕ اولاد بٔنِتھ ہَتہٕ حظ ہے یہِ حظ چھِ خۄش مگر یَپٲرۍ چھُنہٕ حظ مَسلہٕ بیٛاکھ مےٚ چھُنہٕ بَنان نٮ۪بر نیرُن مےٚ گٔے ژور ؤری خانٛدرَس ییٚلہِ نہٕ مےٚ اولادٕے ٲس ہسا عزت اوس سُہ تہِ ووت سورُے ہے ژٕ چھُکھ پاگل کَتھ وَنان یار یہِ چھُ رۄبہٕ سٕنٛدِس اَتھَس منٛز یہِ کیٛاہ سٲنِس اَتھَس منٛز چھا سٲنِس اَتھَس منٛز چھُ علاج پَتہٕ آسہِ بِچارِ کٲنٛسہِ سوزِ نہٕ رۄبُل کٔرِم پَتہٕ چھُو تٔمِس سَتاوان أمِس گژھِ نہٕ سَتاوُن وَتاوُن کیٚنٛہہ اگر تٔمِس سَتاوکھ نہ اولاد ہیٚکہِ نہٕ بٔنِتھ کِہیٖنۍ کیازِ کہِ یہِ چھُ خۄش تھاوُن تیٚلہِ بَنہِ اولاد نیر یہِ دوا دیٖزِ أمِس سَتن دۄہن تہٕ ژۄدہن دۄہن تھوٚو مےٚ أمِس یہِ دوا تہٕ ژۄدہاے دۄہ دِیِو تُہۍ بیٚیہِ نظر تہٕ باقٕے رۄبُل کٔرِم سورُے سہل باقٕے سَتاو واتاو مہ خانٛدر نہ حظ نہ نہ ہَتہٕ حظ کُس سَتایَس ہے دوٚپ ہے وۄتھِ وۄنۍ نیٖرِو خۄدایَس حوال
وَلَا یِتھٮ۪ن ٹۄنٛگہٕ پھِر ترٛاوٕنۍ تھا وۄنۍ ٹۄنٛگہٕ پھِر ترٛاوٕنۍ ژےٚ گٔے ژور ؤری ٹۄنٛگہٕ پھِر ترٛاوان اَسہِ وٕچھ عُمرِ مُصیٖبت چانہِ دٔسۍ وۄنۍ کَر وۄنۍ ژھۄپہٕ وۄنۍ کَڑٕ بہٕ ڈوٚمب ییٚتی شرٛاتہِ سۭتۍ وۄنۍ وَن تہٕ ڈاکٹرن کیٛاہ ووٚننَے وۄنۍ کَتہٕ یِم ٹۄنٛگہٕ پھِر بنٛد وَنان کوٚرَے ژےٚ کیٛاہ ووٚننَے دوٚپُے بوبَے تٔمۍ ووٚن ژےٚ چھی کمزوٗری کمزوٗری آے کِہیٖنۍ مہٕ بوز آے کیلہٕ درجن آباد کھٮ۪وان خربُز کھٮ۪وان ہٮ۪نٛدٕ وَنٛدٕ کھٮ۪وان کمزوٗری بہٕ چھَس دَپان کیٛاہ بَنی یَتھ پانَس آے سوٗرَس پٮ۪ٹھ بیٚہنٲیِتھ أسۍ تاونَس لوگتھَن میون فُرقان سُہ بہٕ چھَس دَپان کیٛاہ بَنہِ تٔمِس مُلکَس تہٕ جانَس آے آباد خبر چھے کیٛاہ دٔلیٖل گٔے آے اگر اَسہِ پاے آسہِ ہا تۄہہِ ٲسۍ تۄہہِ ناو چوٗن ہٮ۪مامنہٕ کَتھ مُصیٖبتَس لٲگِتھ أسۍ خلق چھِنہٕ اَسہِ نٮ۪بر دِوان نیرنہٕ نٮ۪برَے نٮ۪بر کَتھٕ کَران چھَم یہِ ہمساے باے تِمَے تھاوٕ وۄتھ وۄنۍ کَتہٕ چاے دَما کھٔتِتھ لایتَم صرف دۄہَے درٛاے اَمے منٛز درٛاے ہوٚٹ چیٖرَے ییٚتی ہوٚٹ چیٖرَے ییٚتی وَتہِ تَتھ ಛಾಪ ಕರ ಸನ ಗೊಬ್ಬರು ಓ اولادی ژٕ کَتھ کران نہ اَسہِ چھنے چاے چیٚنۍ ژےٚ کوٚنے دۄد اوٚنمُت یہِ لوگ تھوٚمے بیاکھ ڈراما ییٚتہِ دوٚپُے بہٕ کَتہِ ٲسٕس کَران بہٕ حظ ٲسٕس پیاران بَس یِتھَے کٔنۍ بِہِتھ ٲسٕس یَتھ بہٕ لوگتھَس ژےٚ تاونَس مےٚ مَتہٕ کَر ژٕ یِم ڈرٛاما ییٚتہِ ییٚتہِ گژھ نہٕ بَلایہِ دَفا تاونَس لوگتھَس ژےٚ بہٕ وۄنۍ وَتھ تَتہِ تھوٚد ییٚتٮ۪ن وَن دۄد نَتہٕ پھٕٹراوَے بہٕ گَردَن ییٚتھی ہے نہ وۄتھ تہِ تھوٚد أنِو دۄد ییٚتہِ ہے وَتھِ تھوٚد ییٚتٮ۪ن وَتھَے لاگ تہٕ مےٚ کرٛٮ۪کھ نہ ہے بُشی بَتَس لوگنَس بہٕ چھُس دَپان کَتھ تاونَس لوگُس بہٕ دَپان چھُس گَردَن ژَٹہٕ ہا بہٕ أمِس وعلیکُم سلام تُہۍ ٹھیٖک پٲٹھۍ حظ کیٛاہ اَصٕل پٲٹھۍ شُکُر خۄدایَس کُن گَرِ ٲسۍ سٲلِم شُکُر ہے شُکُر تٔمِس خۄدایَس کُن ژٕ کَتہِ ٲسٕس تۄہہِ کیٛاہ وَنَے بہٕ ٲسٕس أمِس اَیان صٲبَس کیُتھ ڈرٛٮ۪س اَننہِ اچھا تۄہہِ أسۍ کیٛاہ وَنَے سُہ چھُم نہ خانہٕ مول وۄنۍ توٚتانۍ کیٛاہ گوٚو کُنہِ چھِ گاش تَمیُک مطلب کیٛاہ گوٚو مےٚ چھِ ترٛےٚ مگر تِم چھِم نہ خانہٕ مٔلۍ وۄنۍ پوٚزٕے چھِ آز کیٛاہ چھِ گۄڈٕ اَتہِ یِوان بہٕ ٲسٕس دۄد اَننہِ وۄنۍ اوس سورُے سہلٕے ژےٚ گٔے ژور ؤری ژےٚ مہ چھُے ژٕ تہِ اَنہوکھ ڈرٛٮ۪س اَمہِ کھۄتہٕ اوسُے نہٕ کَرنُے بہتر مےٚ چھُ باسان یہِ محلہٕ چھُ سورُے آسان چور وَنان وۄنۍ کیٛاہ کٔرِش خۄداے سُنٛد دیُن بیٚنہِ تۄہہِ اَیان صٲبَس ووٚنمَے زوٗ سَے چھِ تِمہٕ بولہِ کَران گَرِ اَسہِ دان بٲژَن کَران خۄش لٔسٮ۪س ہے بَلٲے تَتھ پانَس راتھَے اوسُن سُہ شور تُلمُت آنٛگنَس منٛز اَتَے کیٛاہ وَنَے مول اوسُس اَسان اَدے بہٕ نیرَے اَدَے نیرِتھ چٲنہِ زِندگی کُسٕے ہَسر چھِ وۄنۍ اَتہِ بِہُن مے کِنَے خۄدکٔشی کَرَکھ ہوٚتٮ۪ن اگر باسان مےٚ آسہِ ہے زَہر کھیوٚمُت